السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آزٕ ژۄکہٕ وانٛگَن۔ ژۄکہٕ وانٛگنَن ہِنٛز فرمٲیش چھِ اَسہِ پنٛنیو ویٖورو دِژمٕژ، تِہُنٛد ناو وَنہٕ بہٕ ٲخرَس۔ فی الحال نِکراو بہٕ وانٛگَن۔ ییٖتیٛاہ وانٛگَن چھِ کٲفی ژۄکہٕ وانٛگنہٕ باپَتھ۔ گۄڈٕنٮ۪تھ لاگَن بہٕ تٲو گَگَس پٮ۪ٹھ، یَتھ منٛز ترٛاوٕ بہٕ آبہٕ ہَن۔ وۄنۍ سٔنٛدراو بہٕ اوٚکژٲرِس ۂر۔ وۄنۍ ترٛاوَکھ بہٕ یِم وانٛگَن یَتھ آبَس منٛز، تِکیٛازِ یِمَن چھُ گۄڈٕ تھوڑا سا سِوَن پھُکرٕ کھالُن۔ پٮ۪ٹھٕ تھاوٕ بہٕ تاوِ ٹھانٛڈ۔ وانٛگنَن کھٔژ گرٛٮ۪کھ، وۄنۍ تُلہٕ بہٕ یِمَن ٹھانٛڈ تھوٚد۔ وۄنۍ تُلہٕ بہٕ یِم اَکہِ اَکہِ تہٕ ترٛاوٕ بہٕ یَتھ ٹوٗکرِ منٛز۔ ٹوٗکرِ منٛز پَشپَن یِم تانۍ، تیٖتِس کالَس لاگہٕ بہٕ وۄنۍ تایہِ منٛز تیٖل۔ یہِ آبہٕ ہَن ژھٕنہٕ بہٕ دٲرِتھ وۄنۍ تہٕ والہٕ بہٕ گَگہٕ پٮ۪ٹھ بۄن۔ تاوِ کٔڑ مےٚ چھۄکھ ہَن تہٕ وۄنۍ لاگَن بہٕ یہِ بیٚیہِ گَگَس، مےٚ چھِ اَتھ منٛز وانٛگَن تَلٕنۍ۔ تٲو آیہِ، وۄنۍ ترٛاوٕ بہٕ اَتھ تِلہٕ قطرٕ ہَن۔ وانٛگَن چھِ پَشپیمٕتۍ ییٖتِس کالَس۔ تیٖل تہِ آو، وۄنۍ ترٛاوٕ بہٕ یِم وانٛگَن اَتھ تیٖلَس پٮ۪ٹھ۔ سٲری چھِنہٕ مےٚ اِکوَٹَے ترٛاوٕنۍ کینٛہہ، زٕ زٕ ترٛےٚ ترٛےٚ چھِ مےٚ ترٛاوٕنۍ تہٕ یِم چھِ مےٚ تُلٕنۍ فرٛاے کٔرِتھ اَمہِ تیٖلہٕ منٛز تہٕ پَتہٕ چھِ مےٚ ترٛاوٕنۍ بیٚیہِ زٕ ترٛےٚ۔ تِکیٛازِ وانٛگَن چھِ آسان تِتھَے کٔنۍ تَلٕنۍ، یِتھ کٔنۍ گاڈ چھِ أسۍ تَلان۔ وۄنۍ دِمہٕ بہٕ یِمَن بیٚکہِ اَندٕ پھیُر۔ وانٛگنَن لوٚگ تٔلیُن، وۄنۍ تُلَکھ بہٕ یِمہٕ تایہِ منٛز تھوٚد تہٕ تھاوَکھ یَتھ بانہٕ ہٕنۍ منٛز۔ یِتھَے کٔنۍ تَلَکھ بہٕ وۄنۍ یِم وانٛگَن تہِ۔ یِم وانٛگَن تہِ آیہِ تَلنہٕ۔ ژۄکہٕ وانٛگَن بَناوَکھ بہٕ ییٚتھی تایہِ منٛز، اس لیے ترٛاوٕ بہٕ یِم وانٛگَن تہِ اَتھ منٛز واپَس، یِم مےٚ تھوٚد ٲسۍ تُلمٕتۍ۔ وۄنۍ ترٛاوٕ بہٕ یِمَن وانٛگنَن مرژٕوانٛگَن چمچہٕ اَکھ۔ دِمَکھ تھوڑا سا کھَلَن۔ وۄنۍ ترٛاوٕ پٮ۪ٹھٕ یِمَن آبہٕ قطرٕ اَکھ۔ وۄنۍ ترٛاوٕ بہٕ یِمَن لیٚدرِ اوٚڑ چمچہٕ، بٲدیان ترٛاوٕ بہٕ یِمَن اَکھ چمچہٕ، مِکسٕڈ مصالہٕ ترٛاوٕ بہٕ یَتھ یہِ لۄکُٹ اَکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ نُنہٕ چمچہٕ اَکھ۔ یہِ آبہٕ ہن تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ، آبہٕ گِلاس کھنٛڈ۔ تھوڑا سا ہِلاوٕ بہٕ یہِ مصالہٕ رَلنہٕ موٗجوٗب، چوٗنٛکہِ مےٚ چھِ ژۄکہٕ وانٛگَن بَناوٕنۍ تہٕ مےٚ ٲس فرمٲیش آمٕژ تَمبرِ وانٛگنَن۔ تَمبٕر ترٛاوٕ نہٕ بہٕ یِمَن کینٛہہ، تیٚلہِ کیٛاہ ترٛاوٕ بہٕ یِمَن ژوٚک گژھنہٕ موٗجوٗب، سُہ وٕچھتو تُہۍ برٛونٛہہ کُن۔ تانۍ تھاوٕ بہٕ یَتھ ڈَکنہٕ بنٛد۔ ژۄکہٕ وانٛگن بناونہٕ باپتھ کرٕ بہٕ دَچھ استعمال۔ دَچھ چھِ اَسہِ پننِسٕے گرس منٛز ایویلیبل آسان، اس لیے چھِنہٕ أسۍ تمبٕر ترٛاوان کینٛہہ۔ دَچھ کِتھ کٔنۍ ترٛاوٕ بہٕ، سُہ چھِو تُہۍ وٕچھٲنی۔ البتہ تمبٕر ییٚلہِ ترٛاوٕنۍ آسہِ وانٛگنن، وانٛگن رننہٕ برٛونٛہہ اوٚڑ گنٹہٕ گژھِ تمبٕر ترٛاوٕنۍ گرم آبس منٛز وزوٕنۍ، تہٕ پتہٕ یُتھُے مصالہٕ وصالہٕ ترٛاوو وانٛگنن تہٕ تَتھ کَڑو اَتھ تَمبرِ مۄٹھ، تہٕ مۄٹھ کٔڑِتھ کَڑو چھانہِ، یُس تَتھ شیٖر نیرِ، سُہ ژوٚک شیٖر ترٛاوو وانٛگنن، تہٕ تِتھ کٔنۍ چھِ بَنان تَمبرِ سۭتۍ ژۄکہٕ وانٛگن۔ ژۄکہٕ وانٛگن بَناونہٕ باپتھ دَچھ کَرو استعمال یا تَمبٕر کَرو استعمال، طریٖقہٕ چھُ ہیُوٕے، فرق چھَنہٕ اَتھ کِہیٖنۍ۔ دَچھِ دِمہٕ بہٕ پوٗرٕ پٲٹھۍ گَس، تاکہِ اَتھ نیرِ شیٖر اَصٕل پٲٹھۍ۔ دَچھِ لوٚگ پوٗرٕ پٲٹھۍ گَس، تہٕ وۄنۍ چھُ مےٚ یہِ شیٖر چھانُن تہٕ وانٛگنَن ترٛاوُن۔ رُہنُک اوٚڑ چمچہٕ تہِ چھُ مےٚ یِمَن وانٛگنَن ترٛاوُن۔ وۄنۍ تُلہٕ بہٕ یہِ دَچھِ ہن، یہِ ترٛاوٕ بہٕ یَتھ چھانہِ منٛز۔ مےٚ ٲس نِمٕژ یہِ بیدانہٕ دَچھ۔ دَچھ ٲس بالکل خام، ژوٚک ژوٚک۔ اَمہِ کُے رَس ترٛوو مےٚ وۄنۍ یِمَن وانٛگنَن۔ تُہۍ وٕچھِو وۄنۍ کوٚش درٛاو یَتھ منٛز۔ وۄنۍ ہِلاوَکھ بہٕ تھوڑا سا یِم۔ تھاوَکھ پٮ۪ٹھ ٹھان، بیٚیہِ أکِس دۄن مِنٹَن دِمو گرٛٮ۪کھ تہٕ والو بۄن۔ ژۄکہٕ وانٛگن چھِ تیار۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھٕ تٲو بۄن۔ وۄنۍ پھِرٕ بہٕ یِم یَتھ بانَس منٛز۔ مےٚ ترٛوو نہٕ یِمَن بَگارَس پٮ۪ٹھ گَنٛڈٕ کِہیٖنۍ، تِکیٛازِ ژۄکہٕ وانٛگنَن گژھِ ٹیسٹ یُن ڈِفرَنٛٹ۔ تۄہہِ اگر مرضی آسہِ، تُہۍ ہیٚکِو ترٛٲوِتھ۔ ژۄکہٕ وانٛگن بناونٕچ فرمٲیش ٲس اَسہِ MS اہنگر ناوٕ پٮ۪ٹھ آمٕژ۔ آز کٔر مےٚ تُہٕنٛز فرمٲیش پوٗرٕ۔ اگر تۄہہِ سٲنۍ أزِچ ژۄکہٕ وانٛگنن ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍتون لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍتن چینل سبسکرایب تہٕ بیل آیکن کٔرۍتن پریس، آل کٔرۍتن سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تِمن تانٮ۪تھ بر وقت۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔